لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. نعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والسارق والسارقة فاقطعوا أيديهما جزاء بما كسبا نكالا من الله والله عزيز حكيم. وقال النبي صلى الله تعالى عليه وسلم: المسلم من سلم المسلمون من لسانه ويده، والمؤمن من أمنه الناس على دمائهم وأموالهم. وقال النبي صلى الله تعالى عليه وسلم: من أخذ أرضا بغير حق كلف يوم القيامة أن يحفرها. وفي رواية آخر: من أخذ شبرا بغير حقها طوق يوم القيامة إلى 70 يوم القيامة، كلف أن يطوقه إلى 70 أرض إلى يوم القيامة. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. جزى الله عنا محمدا صلى الله عليه وسلم ما هو أهله. بزرگو اور دوستو، اللہ تعالیٰ نے یہ جو کائنات بنائی ہے اور اس کو سجایا ہے اور اس کو تعمیر کیا ہے، تو یہ اس لیے نہیں کیا ہے کہ جس کو جیسے مرضی ہو، جیسے اس کا جی چاہے، ویسے زندگی گزارتا رہے، اور جس کے من میں جو بات آئے وہ کرتا رہے۔ ہمیں اللہ نے جو گھر دیے ہیں اور جس گھر کے ہمیں ذمہ دار بنایا ہے، کوئی بھی آدمی ہو، خواہ وہ کتنا ہی غریب ہی کیوں نہ ہو، لیکن جب اس کے گھر میں خلاف ضابطہ کوئی بات ہوتی ہے تو وہ اسے برداشت نہیں کرتا، وہ اس پر سٹرائک کرتا ہے اور احتجاج کرتا ہے کہ بھئی، میرے گھر میں ایسا کیوں ہو رہا ہے؟ تو ایسے ہی سمجھ لینا چاہیے کہ اللہ تعالیٰ نے جو کائنات کو بنایا ہے، یہ کائنات ایسے ہی وجود میں نہیں آئی کہ خود بخود یہ پورا نظام اور بڑا مضبوط اور مستحکم سسٹم خود بخود وجود میں آ گیا ہے۔ نہیں، اس کو کوئی بنانے والا ہے، اس کو کوئی سجانے والا ہے اور اس کو کوئی ڈیکوریشن کرنے والا ہے کہ آسمان جب سے بنایا چمک رہا ہے، اس کی چمک دمک میں اور اس کے اس نئے پن میں کوئی فرق نہیں آ رہا ہے، نہ کہیں بوسیدہ ہو رہا ہے، نہ کہیں ٹوٹ رہا ہے، اور نہ اس میں کسی بھی قسم کی کوئی پھٹن آ رہی ہے۔ اسی لیے اللہ قرآن میں فرماتے ہیں، وَلَقَدْ زَيَّنَّا السَّمَاءَ الدُّنْيَا، سچی سے ہم نے اس دنیا کے آسمان کو بڑا سجایا ہے، وَجَعَلْنَاهَا بِمَصَابِيحَ، ہم نے اس کو سجایا ہے بہترین بلبوں کے ذریعے سے اور بہترین چراغوں کے ذریعے سے اس کو سجایا ہے، اس کو بنایا ہے، اور جب سے بنایا ہے تب سے وہ اسی طرح سے چمک رہا ہے، اس کی خوبصورتی میں اور اس کی اونچائی میں اور اس کے نئے پن میں کوئی فرق نہیں آ رہا۔ اور پھر دوسری حیران کن بات یہ ہے کہ دنیا کی کوئی معمولی سی تعمیر ہو، کوئی کنسٹرکشن ہو، اس میں پلر لگانے کے سوا اور ستون اور کھمبے کھڑا کیے بغیر اور سپورٹ لگائے بغیر کوئی بھی تعمیر کھڑا نہیں ہو سکتی۔ اللہ فرماتے ہیں، خلق السماوات بغیر عمد، اللہ نے ستونوں کے بغیر اور کھمبوں کے بغیر آسمان کو، اتنے بڑے وسیع و عریض اور لمبے چوڑے آسمان کو اللہ نے بنایا بغیر عمد، اس میں کوئی بھی ستون نہیں۔ ترونها، اے سننے والے، اے مخاطب، تم تو اپنی آنکھوں سے یہ سارا حال دیکھ رہے ہو۔ بغیر عمد ترونها۔ تو اللہ نے جو کائنات بنائی ہے اور کائنات کو بڑا مستحکم بنایا ہے۔ اب دیکھیے دنیا کا جو نظام ہے، اس وقت دنیا سائنسی میدان میں بڑی فاسٹ چل رہی ہے، دن بدن نئے نئے انکشافات سامنے آ رہے ہیں اور نئی نئی تحقیقیں سامنے آ رہی ہیں، لیکن اس کے باوجود خبروں میں اور تبصروں میں اور میڈیا کے اندر اور اخباروں کے اندر آپ کبھی نہ کبھی سن ہی لیتے ہیں کہ فلاں جگہ ٹرین کا ایکسیڈنٹ ہو گیا یا اور کسی مشینری میں کوئی خرابی آ گئی، تو یہ سنتے رہتے ہیں۔ تو یہ کس چیز کی غمازی کر رہا ہے؟ یہ کیا ہمیں بتا رہا ہے کہ انسان خود بھی کمزور، اس کا نظام بھی کمزور۔ اور قرآن میں اللہ نے فرمایا، خلق كل شيء فقدره تقديرا، اللہ نے ہر چیز کو پیدا فرمایا اور اس کا بڑا مضبوط اور مستحکم اندازہ لگایا کہ بھئی چاند کب چڑھے گا، کب غروب ہوگا، کب آنا ہوگا اس کا، جانا کب ہوگا، چاند کب آئے گا، سورج کب آئے گا، 1 منٹ اور 1 سیکنڈ آگے پیچھے نہیں کر سکتے۔ جب اللہ کا حکم ہوتا ہے تو وہ طلوع ہوتے ہیں، آتے ہیں، جب اللہ چاہتے ہیں تو وہ غروب ہو جاتے ہیں۔ لہٰذا جب یہ سب چیز ایک بندھن کے اندر بندھے ہوئے ہیں، ان کے لیے کوئی ڈسپلن ہے، کوئی ضابطہ ہے، تو انسان کے لیے کیوں نہ ہو؟ انسان کو تو اللہ نے سب سے اعلیٰ اور اشرف بنایا ہے۔ اور انسان کے بارے میں فرمایا کہ لقد خلقنا الانسان فی احسن تقویم، کہ بہترین انداز میں، بہترین سانچے میں ہم نے اسے پیدا کیا۔ تو جب یہ خوبصورت ہے اور سب سے اچھا بھی ہے، سب سے بڑھ کر بھی ہے، تو اس کو زندگی بھی ایسے ہی گزارنا چاہیے کہ اس کی زندگی کا ضابطہ اور مخلوقات سے اور چیزوں سے بڑھ کر ہو۔ تو میں عرض یہ کر رہا تھا کہ اس زندگی میں اور اس دنیا میں اپنی من چاہی زندگی نہیں گزارنی، اس میں رب چاہی زندگی گزارنی۔ جیسے اللہ کہیں گے وہی کرنا ہے، جو اللہ نہیں کہہ رہے ہیں، وہ جس سے روک رہے ہیں، اس سے رک جانا ہے۔ تو اگر یہ کرو گے تو اس سے آپ کا اپنا فائدہ ہوگا۔ ایک تو دنیا میں آپ پریشان نہیں ہوں گے۔ گناہوں کی ایک سزا یہ ہے کہ آدمی گناہ کرنے کی وجہ سے پریشان ہو جاتا ہے، پریشان ہو جاتا ہے۔ آج ایک ٹینشن ہے، کل دوسری ٹینشن ہے، آج ایک جھمیلا ہے، کل دوسرا ہے، آج ایک جھگڑا ہے، کل دوسرا آ رہا ہے۔ اسی لیے فرمایا کہ اپنے آپ کو دین کے کاموں کے ساتھ بند کر لو بھائی، کسی سرکل میں آ جاؤ کہ دین کے کاموں میں لگ جاؤ، پریشانیوں سے بچ جاؤ گے۔ دعوت کا کام کرو گے تو پریشانیاں نہیں آئیں گی، اور آپ کی جو زندگی کا نظام ہے، یہ بھی ٹھیک ٹھاک رہے گا۔ اور اگر نہیں کرو گے تو کہیں نہ کہیں پھنس ہی جاؤ گے۔ فرمایا کہاں پھنسو گے؟ یا تو ٹینشن میں پھنس جاؤ گے کہ خواہ مخواہ ٹینشن ہے، خواہ مخواہ ٹینشن ہے، سب کچھ ہے جی، مال بھی اچھا ہے اور روزگار بھی ہے، سب کچھ ہے، لیکن ٹینشن ہے۔ یہاں سویڈن ایک ملک ہے، بڑا مالدار، اور جو لوگ وہاں گئے ہیں وہ کہتے ہیں کہ اگر 6 سال تک وہ کچھ نہ کمائیں، 6 سال تک سارے کے سارے بیٹھے بٹھائے کھائیں گے، ایسا امیر ملک ہے۔ لیکن وہاں خودکشیوں کی شرح جو ہے وہ بہت زیادہ ہے۔ خودکشی کرتے ہیں، سوسائڈ کرتے ہیں۔ کیوں کرتے ہیں؟ کہ ٹینشن ہے۔ اور ٹینشن کیوں ہے؟ اس لیے کہ ایک غذا وہ ہوتی ہے جو جسم کو ملتی ہے۔ جسم کو کپڑا چاہیے، کھانا پینا چاہیے، روٹی چاہیے، مکان چاہیے، اور یہ جو روح ہے اس کو اللہ کا ذکر چاہیے۔ کہ اللہ کا ذکر کرو گے تو اس سے بس سکون ملے گا، اللہ کی بات سنو گے تو یہ سکون میں آئے گا، بڑی تسکین ملے گی۔ بڑا سکون ہے اللہ کے ذکر کے، ذکر پاک کے ساتھ نیند کانٹوں پر بھی آ جاتی ہے بڑے آرام کے ساتھ۔ تو اللہ کا جو ذکر نہیں ہے، ہم اللہ کی مان کر نہیں چل رہے ہیں، تو دنیا میں زندگی میں بے سکونی آ رہی ہے۔ اور بے سکونی کا پھر علاج کیا کرتے ہیں؟ اگر کسی کو پیاس لگے تو اسے پانی سے پیاس بجھانی چاہیے، اور اگر کوئی نادان پانی کے بدلے میں تیل پی لے تو ظاہر ہے اس کی پیاس نہیں بجھے گی، اس کی صحت خراب ہو جائے گی، اس کی صحت بگڑ جائے گی۔ تو اب پھر کیا کرتے ہیں؟ نمازیں نہیں پڑھی، اللہ کا ذکر نہیں کیا، سچ نہیں بولا اور حلال نہیں کھایا، تو اب روح اندر سے پھڑپھڑا رہی ہے، بے چینی آ گئی۔ اب بے چینی کے لیے کیا چاہیے تھا؟ تو فوراً توبہ کر کے اللہ کی طرف جھک جاؤ بھائی، توبہ کر لو، لیکن توبہ نہیں کرتے، گناہوں میں اور بڑھتے جا رہے ہیں۔ کیا کریں گے؟ اب چرس استعمال کریں گے، اب شراب پئیں گے، اب سٹا کھیلیں گے، اب لوگوں کا مال چرائیں گے۔ تو یہ زخم جو ہے یہ بڑھتا جائے گا، اور آخر میں اللہ بچائے، جب آدمی گناہ کرتے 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 انبار سارا گناہوں کا جمع کر لیتا ہے اور توبہ نہیں کرتا، تو ان گناہوں کی سزا یہ ہوتی ہے کہ ان گناہوں کی وجہ سے اللہ کہیں ایمان ہی سے محروم کر دیتے ہیں، ایمان سے محروم کر دیتے ہیں۔ تو بھائی، یہ مستی کی زندگی نہیں ہے، جیسے چاہیں ویسے گزاریں، جو چاہے وہ کرے، نہیں، کہ ہر قدم کو اور ہر سانس کو اللہ اور اللہ کے رسول صلی اللہ تعالیٰ علیہ وسلم کے حکم کے مطابق گزارنا ہے، ان کے حکم کے مطابق اس کو کرنا ہے۔ اسی لیے جو میں نے حدیث پڑھی اور جو میں نے آیت شریفہ پڑھی، اس میں اللہ فرما رہے ہیں کہ اگر کوئی چوری کر لے تو اے دنیا کے انسانوں، آپ اس کو کیا سزا دو گے؟ اس کا سزا یہ ہے کہ اس کے ہاتھ ہی کاٹ دو۔ بس کر، کیا کرو؟ اتھ ژٔٹِو۔ وۄنۍ کوٗتاہ خطرناک جُرم چھُ یہِ؟ کٲنٛسہِ سُنٛد مال ژوٗرِ نیُن، کانٛہہ چیٖز کُنہِ جایہِ تُلٕنۍ، تَس نہٕ پَتہٕ ہاے بِچٲرِس، گٲڑۍ نِیَکھ تُلِتھ، ٹینکی نِیَکھ تُلِتھ، کھون نیوٗکھ تُلِتھ، کہاڑ نِیَکھ تُلِتھ، تبر نِیَکھ تُلِتھ۔ فرمو، اگر انسانو، دنیا کیو انسانو، اگر تُہۍ میون چھِو مانان، کانٛہہ مانہِ نہٕ کینٛہہ، سُہ چھُ سوالٕے دِگر۔ دُنیا کہِ لۄکٹہِ کھۄتہٕ لۄکٹِس تہٕ بٔڑۍ کِس بٔڑِس چھُ اللہ تبارک و تعالیٰ یہِ حُکُم کران کہِ اے دُنیا کیو انسانو، اتھ چھُ علاج، اگر تۄہہِ کرُن چھُ یژھان، دُنیاہسٕے منٛز گوٚژھ اتھ علاج تہٕ تدور گژھُن، تیٚلہِ کیٛاہ کٔرِوس؟ اتھ ژھٕنِو ژٔٹِتھ۔ مگر یہِ نہٕ کینٛہہ معموٗلی کانٛہہ کرنی کٲنٛسہِ ژھٕنہِ سُہ ژھٕنہِ اتھ ژٔٹِتھ۔ نہ، کانٛہہ تیُتھ چیٖز گژھِ آسُن، توٚر فِکرِ؟ کانٛہہ بوٚڑ ایماوُنٛٹ نیوٗ تٔمۍ۔ اہن حظ، تَتھ آو شریعتَس منٛز فرماونہٕ۔ حضرت امام ابو حنیفہ رحمہ اللہ تعالیٰ چھِ فرماوان، 10 درہم۔ کیٛاہ حظ؟ 10 درہم، سُہ کوٗتاہ ایماوُنٛٹ سانہِ ما؟ سُہ کَرو پَتہٕ شرعی بورڈَس پٮ۪ٹھ فٲصلہٕ، فی الحال بوٗزِو تُہۍ یُتُے۔ کیٛاہ حظ؟ ہُہ کوٗتاہ خطرناک جُرم چھُ۔ کیٛاہ چھُ؟ یہِ کوٗتاہ خطرناک جُرم چھُ کُنہِ جایہِ ژوٗر کَرٕنۍ۔ ہیں؟ اچھا، گوٚو یہِ دُنیا، چلو دُنیاہَس منٛز بچاو۔ دُنیاہَس منٛز بچاو، آز کُس چھُ اَتھ ژَٹان کٲنٛسہِ؟ سو عربہٕ کٮ۪ن اوس، تِمو تہِ تھووُکھ سُہ کِتابٕے ؤٹِتھ۔ عربہٕ کٮ۪ن تہِ تھووُکھ سُہ کِتابٕے ؤٹِتھ۔ وۄنۍ چھِنہٕ آز پرٛژھان گاران کٕہٕنۍ، مگر گژھکھ کوٚت؟ مَرُن چھی نہ، قبرِ منٛز گژھکھ نہ حٲضِر۔ توٚر حظ فِکرِ؟ یہِ پگاہ یُس ژےٚ تبر چھی نِمٕژ، ہو سکتا ہے یہِ تبرٕے ما یی تژراونہٕ، یعنی داغ ترٛاونہٕ۔ یُس ژےٚ ٹینکی چھی نِمٕژ، أتھۍ منٛز یی اکھ برنہٕ، پٮ۪ٹھٕ یی سُہ تہِ قبرِ منٛز۔ ژٕ چھُکھ ٹھیٖک آزٕ کران، ژےٚ کِنہٕ کِہیٖنۍ نہٕ؟ ہا؟ خۄدایَس بغٲر کیٛاہ؟ چھُس نہٕ کٕہٕنۍ پرسانہِ حال کینٛہہ، کٕہٕنۍ کَرٮ۪س نہٕ مدد کینٛہہ۔ آ۔ بڑٕ خطرناک چیٖز چھُ ژوٗر کرُن۔ توٚر حض فِکرِ؟ بڑٕ خطرناک چیٖز۔ اوے فرموو، تۄہہِ چھُوا پتہ مُسلمان کس ونان؟ جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلم سٮ۪ٹھاہ شفیق اُمتس خٲطرٕ۔ یِتھ پٲٹھۍ ٲسۍ ہیٚچھناوان، یِتھ پٲٹھۍ شفیق مول چھُ نِچِس ہیٚچھناوان، گوٚبرا کِتھ پٲٹھۍ چھُے کرُن، کِتھ پٲٹھۍ چھُے پکُن، وۄتھُن کِتھ پٲٹھۍ چھُے، بِہُن کِتھ پٲٹھۍ چھُے، گژھُن کِتھ پٲٹھۍ چھُے، یُن کِتھ پٲٹھۍ چھُے۔ وٕچھِو کیٛاہ چھُ آسان مُسلمان، من سلم المسلمون من لسانہ۔ اکھ چھَنہٕ یہِ پننہِ زبانہِ سۭتۍ ولاٹ پھلاٹ پران کینٛہہ تہِ۔ یہِ کیٛاہ چھُ کران؟ یہِ چھُ بڑٕ سوٗنٛچِتھ کتھ کران، أمۍ سُنٛد کلام چھُ بڑٕ توٗلِتھ آسان۔ اوے چھُ انگریزو داناو، انگریزو منٛز یِم دانا چھِ، تِمو چھُ ووٚنمُت، تھنک بِفور سپیک۔ گۄڈٕ ٲسۍزیو سونٛچان، پَتہٕ ٲسۍزیو بولان۔ یِتھَے پٲٹھۍ چھُ سُنان۔ فِکرے چھِنہٕ تَران، یہِ چھا کلام نیران کِنہٕ یِم چھِ کٔنٛڈۍ نیران اورٕ۔ تَر حض فِکرِ؟ اور کلامٕکۍ کٔنٛڈۍ یِم آسان چھِ، یِم چھِنہٕ سہل سہل ٹھیٖک تہِ گژھان کینٛہہ۔ یِمَن چھَنہٕ سہل سہل انٛگ تہِ یِوان کینٛہہ تہِ۔ اکھ عربی شٲعر اکھ چھُ وَنان، جرح السهام يلطم ولا يلطم ما جرح اللسان۔ اگر کٲنٛسہِ تبرِ سۭتۍ یی ٹاس، زخم لگٮ۪س، شراکہِ سۭتۍ لگٮ۪س، یہِ یی برنہٕ، یہِ گژھِ ٹھیٖک، مگر زبٲنۍ سۭتۍ یُس ژےٚ زخم چھُے لوٚگمُت، یہِ چھُنہٕ یِوان سہل سہل برنہٕ کینٛہہ۔ یہِ چھُنہٕ یِوان سہل سہل برنہٕ۔ یہِ زبٲنۍ سۭتۍ ہیٚکہِ اِنسان مۄردَس تہِ تکلیٖف واتنٲوِتھ۔ اَوَے فرموو، اگر کٲنٛسہِ غسل ٲسِو دِوان، کیٛاہ ٲسِو کران؟ غسل ٲسِو دِوان۔ ہو سکتا ہے بنٛد چھُ بشر، اَتہِ ما کیٛاہ، اَتہِ یی تۄہہِ کینٛہہ نہ کینٛہہ بوزنہٕ۔ سایلنٹ۔ یہِ نہ ؤنِو اورٕ یورٕ۔ فرموو، احسنوا، اذکروا محاسن موتاکم۔ یُس گُزریو، وۄنۍ ٲسۍزیو تَسُنٛد رٕژ گُزراوان۔ کیٛاہ ٲسۍزیو گُزراوان؟ رُت ٲسۍزیو گُزراوان۔ بَڑٕ نیک اوس۔ خۄداے کٔرنَس مغفرت۔ خۄداے کٔرنَس۔ وۄنۍ کیٛاہ فٲیدٕ یی أسۍ وَنو، ہیو، وۄنۍ اوس یِتھ پٲٹھۍ کران، وۄنۍ اوس یہِ کران، وۄنۍ اوس یہِ ہُہ کران، سُہ گوٚو۔ سُہ ووت پزِ کِس عالمس اور أسۍ چھِ فنا گژھنہٕ وٲلِس عالمس منٛز وٕنکیٚنس۔ آ، اگر کانٛہہ چیٖز وٕچھِو، یہِ نہ اورٕ یورٕ ؤنِو، رُتُے ٲسۍزیو گُزراوان۔ وکفوا عن مساویہم۔ اگر کانٛہہ چیٖز تیُتھ وٕچھِو یُس نہٕ تۄہہِ پسنٛد یی کینٛہہ، کانٛہہ بُرٕ چیٖز وٕچھِو، زبان بنٛد، زبان بنٛد۔ آ۔ من لسانہ و یدہ۔ بیٚیہِ کیٛاہ کَرِ؟ پَتہٕ چھِ آسان اِنسانَس تکلیٖف چھِ واتناوان کَمہِ سۭتۍ؟ سُہ چھُ تکلیٖف واتناوان پنٛنیو اَتھو سۭتۍ، پنٛنیو اَتھو سۭتۍ۔ گوٚوُس بہٕ کُنہِ جایہِ باڑ گنٛڈنہِ، پاوا پاوا چھُس برٛونٛہہ کُن پَکان رشیٖد کاکنِس منٛز۔ کیٛاہ چھُس کَران؟ رشیٖد کاکَس تہٕ مےٚ چھِ زٔمیٖن أکسٕے جایہِ، بہٕ چھُس پَکان پھُٹا پھُٹا أمۍ سٕنٛدِس کُن۔ یا یہِ چھُ پَکان میٛٲنِس کُن، مےٚ چھُنہٕ اوکُن زوٚنُے کینٛہہ تہِ، بہٕ چھُس آوُر پنٛنِس سۭتۍ۔ یہِ چھُ آوُر پنٛنِس سۭتۍ، مےٚ نِمو ٲکھتی ییٖتِس کالَس اِنتقال تہِ چٲڑِتھ۔ ہا؟ اے خۄدایا نجات۔ اِنسان ییٚلہِ بِگڑان چھُ، یہِ چھُ سٕہہ سٕنٛدِ کھۄتہٕ تہِ خطرناک آسان۔ یہِ چھُ سٕہہ سٕنٛدِ کھۄتہٕ تہِ خطرناک آسان۔ سٕہہ یی زیادٕ کھۄتہٕ زیادٕ، گوٚو دی تھپھ، ؤژھِس دی تھپھ، جانورس کٲنٛسہِ دی تھپھ، اِنسانس دیٖتن تھپھ۔ أمِس کیٛاہ وَنو؟ یہِ چھُ، أمِس چھِنہٕ سٮ۪نسَس کٲمٕے کران بِچٲرِس۔ أمِس چھِ اَمی آیہِ دِماغ۔ مےٚ چھُ بۄچھِ لٔجمٕژ، سُہ ٲسۍتن کُنُے نیٚچو، پوٗرٕ خاندانُک ٲسۍتن سُہ۔ یہِ چھُ چشمن ہُنٛد گاش۔ مگر سُہ کیٛاہ وٕچھِ اَسہِ؟ سُہ مانہِ نہٕ۔ یہِ نیوٗ نا راجپور پلیس تُلِتھ، سُہ اَکُے اوس أمِس۔ کیٛاہ وَنو؟ مگر یہِ اِنسان، أمِس کیٛاہ روٗد؟ یہِ چھُ گژھان، أمۍ سٕنٛز پھُٹ چھِ کھٮ۪وان یہِ زٔمیٖن۔ اَنان چھُ پنٛنِس کُن گٔنٛڈِتھ۔ اچھا، یَس أمۍ نیوٗ، تُہۍ ؤنِو مےٚ خۄدا را، أمۍ سٕنٛدٮ۪ن نسلن تہٕ جنریشنن ہُنٛد قیامتس تام حق چھا اَتھ منٛز کِنہٕ کینٛہہ چھُ؟ اگر سُہ نیوٗ اکھ بچہِ تُلِتھ، ژٕ چھُکھ نِوان نسلن در بعد نسلن چھُکھ نِوان ژٕ خوٗن چوٗسِتھ أمۍ سٕنٛدٮ۪ن نسلن ہُنٛد، اور أمِس چھِنہٕ بِچٲرِس پَیی کینٛہہ۔ یِہوٚے چھا اِنسٲنیت؟ یِہوٚے چھا مُسلمٲنیت؟ اچھا، وۄنۍ اگر یہِ چلیٛاو نہٕ کینٛہہ، أمِس چھِ پتہ نہ، یہِ ہا چھِ بڑٕ ایٚکٹِو، یہِ ہا چھِ نظر تھاوان، تیٚلہِ گژھن جٲدۍ پیٖرن نِش۔ کیٛاہ گژھن؟ جٲدۍ پیٖرن نِش۔ اہن جود لیکھُن۔ کوٚت نیرِ جود، اورٕ کوٚت گژھان؟ ہہ؟ یہِ چھی نا ژےٚ بوے کینٛہہ؟ ژےٚ چھی نا أمۍ سُنٛد خۄش کران کینٛہہ؟ اگر یہِ آباد گژھِ، اگر یہِ برٛونٛہہ کُن پکہِ، بستی ہُنٛد آسہِ، رشتہٕ دار آسہِ، دوست آسہِ، ژےٚ تہِ ما یی کُنہِ ساتہٕ بکار؟ ژےٚ کیٛاہ رووُے؟ ژےٚ چھی نا گژھان برداش کینٛہہ؟ اتھ چھِ شیخ سعدیَن اکُے علاج ووٚنمُت، بمیر ای حسود کی رنجش کہ جز بہ مرگ ازو رستگاری نیست۔ ہو حسد کرن والیا، ژےٚ چھی اکُے علاج، ژٕ گژھکھ مرُن۔ بلاے دوا۔ نہ روزکھ ژٕ، نہ روزِ چون حسد۔ اگر ژےٚ خوشی خۄدایَس منٛگ تہٕ خۄدایا یِتھ پٲٹھۍ أمِس چھُے سوٗزمُت، تِتھ پٲٹھۍ سوز تہٕ مےٚ تہِ۔ وۄنۍ کَتھ چھُکھ جاوید پیٖرِس نِش گژھان؟ تَتہِ چھِ تِم خبر کیٛاہ وَنان، خبر کِتھ پٲٹھۍ وَنان، شریعتَس تہِ خلاف کرناوان، لوٗکَن تہِ خلاف کران۔ کیٛاہ جواب دِکھ پَگاہ خۄدایَس پنٛنِس؟ اَوَے فرموو أمۍ سٕنٛدِ اَتھٕ سۭتۍ چھِ ایٖمان وٲلۍ کیٛاہ روزان؟ محفوٗظ روزان۔ پتہٕ فرموو، ہیو، اکھ گوٚو مُسلمان، بیٛاکھ گوٚو مومِن، بیٛاکھ گوٚو اَمہِ کھۄتہٕ اکھ پوے کھٔسِتھ، اکھ درجہٕ کھٔسِتھ۔ فرموو، سُہ کُس گوٚو؟ من أمنہ الناس علی دمائہم و اموالہم۔ یہِ ہا گوٚو سُہ، یَس سٕنٛدِ سۭتۍ لوٗکَن ہٕنٛدِس مالَس تہٕ جانَس آسہِ نہٕ خطرٕ کینٛہہ۔ یَس سٕنٛدِ سۭتۍ لوٗکَن ہٕنٛدِس جانَس تہٕ مالَس آسہِ نہٕ خطرٕ کینٛہہ۔ اللہ اکبر۔ کہِ اکھ شخصا اکھ چھُ گژھان، أمِس چھُ ؤہری گژھان۔ کیٛاہ حظ چھُ گژھان؟ أمِس چھُ کمل راوان یا ژادر پوٚٹ چھِ راوان أمِس۔ دوٗریُک سفر اوس آسان، پیدل سفر اوس گژھان، آوُس نہٕ ؤہرِس فرصت کینٛہہ۔ پتہٕ گوٚو ؤہری بیٚیہِ اَپٲرۍ، وٕچھان یہِ کمل اَتی۔ یہِ کمل چھِ، اَتھ چھِ اَتھ لاگان، اَتھ چھُنہٕ بَنان اَتھٕے لاگُن، یہِ بوٗسنہِ آمٕژ۔ گویا کہِ ؤہرِس چھُنہٕ کٲنٛسہِ اَتھ سۭتۍ اَتھٕے لوگمُت کینٛہہ۔ اگر مےٚ تہٕ ژےٚ لگن رۄپیہِ 100 یا واپس دِمو أسۍ؟ مُشکِل چھُ۔ الا ماشاء اللہ، کٲنٛسہِ ما کرِ خۄداے ہدایت۔ پتہٕ کرنایہِ سُہ اعلان، پتہٕ پرٛژھِ سُہ مسلہٕ، ہتس مےٚ حظ تُلۍ فلٲنۍ جایہِ رۄپیَس 4 لچھ، مثال کے طور پر۔ رۄپیہِ لچھا تُلُن، وَلہٕ حظ اَتھ کیٛاہ چھُ کَرُن؟ اللہ اکبر۔ أمۍ سٕنٛدِ اِنسان سٕنٛدِ سۭتۍ چھُ دُنیا قٲیِم تھاوان حظ۔ پٔکِو برٛونٛہہ کُن، پٔتمٮ۪ن ترٛٲیِو جاے۔ سۭتۍ سۭتۍ بِہِو، جزاکم اللہ۔ ترٛٲیِو جاے بِہِو۔ بِہِو سۭتۍ سۭتۍ، اتحیاتس منٛز بِہِو۔ جزاکم اللہ۔ ترٛٲیِو پٔتمٮ۪ن جاے۔ توٚر حظ فِکرِ؟ من أمنہ الناس علی دمائہم و اموالہم۔ نہ چھِ تِہنٛدٮ۪ن مالن آسان خطرٕ، نہ چھِ تِہنٛدٮ۪ن جانن آسان خطرٕ۔ توٚر حظ فِکرِ؟ اور اِنسان ییٚمہِ ساتہٕ بِگڑان چھُ، کیٛاہ؟ اِنسان ییٚمہِ ساتہٕ بِگڑان چھُ، یہِ کیٛاہ چھُ کران؟ یہِ چھُ نِوان اَپزُے بیٚکہِ سُنٛد جان تہِ خطرس منٛز۔ بیٚکہِ سٕنٛدِس جانس تہِ چھُ یہِ نِوان گِنٛدِتھ۔ ییٚمہِ ساتہٕ اِنسان بِگڑان چھُ، وۄنۍ ؤنِو، سُہ چھُ اَصٕل کِنہٕ اِنسان؟ چھُنہ تیٚلہِ سُے اَصٕل۔ سُہ چھُ بِچور، تَس چھُنہٕ سَمجھی کینٛہہ بِچور، سُہ کیٛاہ وَنہِ؟ اِنسان ٲسِتھ، اُمتی ٲسِتھ جنابِ رسوٗلِ کریٖم صلی اللہ تعالیٰ علیہ وسلم۔ بہٕ چھُسے نہٕ ژےٚ پَژان کہِ مارنَس، بہٕ چھُسے نہٕ ژےٚ پَژان کہِ چٲنِس مالَس۔ أتھۍ ووٚنُکھ، شکلی چھُس اِنسان مگر اِنسٲنیت نِش بے خبر۔ اِنسان چھُ نوٚنٛد بون ہیوٗ باسان، بُتھِ بَڑٕ اَصٕل باسان، مگر اَندَر چھِ یہِ بِچِن ہٕنٛدۍ، سُرفَن ہٕنٛدۍ اور شاہ مارَن ہٕنٛدۍ کھۄتہٕ تہِ خطرناک۔ توٚر حظ فِکرِ؟ من أمنہ الناس علی دمائہم و اموالہم۔ یہِ ہسا گوٚو، نہ آسہِ تِہنٛدِس مالس خطرٕ، نہ آسہِ تِہنٛدٮ۪ن جانن خطرٕ۔ تہٕ بہٕ اوسُس عرض کران کہِ یتھ کایناتس منٛز یُس آیہِ، یتھ چھِنہٕ یَلہٕ پٲٹھۍ زندگی گُزارٕنۍ، نہ، یَلہٕ پٲٹھۍ چھَنہٕ زندگی گُزارٕنۍ کینٛہہ۔ اَتہِ چھُ بَڑٕ ایٚکٹِو روزُن، بَڑٕ ایٚکٹِو روزُن، بَڑٕ ایٚکٹِو روزُن۔ کہِ کانٛہہ تہِ حُکُم گژھِ نہٕ خۄدایہِ سُنٛد پھُٹُن کینٛہہ۔ نماز ییٚمہِ ساتہٕ بانگ یی پرنہٕ، تَمہِ ساتہٕ گژھِ نہٕ مےٚ یہِ برداشت گژھُن کینٛہہ کہِ بہٕ روزٕ پنٕنۍ یہِ کٲم کران، بہٕ روزٕ پننہِ کامہِ سۭتۍ بِزی اور خۄدایہِ سُنٛد یہِ حُکُم اور فرمان کرٕ نہٕ بہٕ پوٗرٕ کینٛہہ۔ مسجد خٲطرٕ چھِ چندٕ گژھان، اَتھ کٔرِو بھرپوٗر تعاوُن۔ مسجد چھِ وۄنۍ یَلہٕ، اَسہِ چھِ پنٕنۍ گرن میٹِنگ تہِ ترٲومٕژ، سورُے کینٛہہ کوٚرمُت، خۄدایہِ سُنٛد گرٕ پٮ۪ٹھ یَلہٕ۔ یہِ حظ فرمو کہِ یَلہٕ پٲٹھۍ چھَنہٕ زندگی گُزارٕنۍ کینٛہہ تہِ۔ من أمنہ الناس۔ آ، مےٚ کوٚر اعلان۔ من أمنه الناس على دمائهم وأموالهم۔ کہِ تِہِنٛدۍ مال تہِ آسَن محفوٗظ، تِہِنٛدۍ جان تہِ آسَن محفوٗظ۔ یَلہٕ پٲٹھۍ چھَنہٕ ییٚتہِ زندگی گُزارٕنۍ کینٛہہ۔ یِتھ پٲٹھۍ خۄش کَرِ تِتھ پٲٹھۍ کَرو، یہِ خۄش کَرِ تہِ کھٮ۪مو، یہِ خۄش کَرِ تہِ چٮ۪مو۔ نہ، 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 نہ۔ کھیٚیِو چیٚیِو، پَرواے چھُنہٕ کینٛہہ، مگر حرام کھیٚیزیو نہٕ کینٛہہ۔ أڑۍ چھِ مےٚ نِش تٲویٖز نِنہٕ یِوان، پَتہٕ وَنان، پرہیز ما حظ چھُ کُنہِ؟ بہٕ چھُس وَنان، گُناہَن چھُ پرہیز۔ کیٛاہ چھُ؟ گُناہَن چھُ پرہیز، باقٕے سورُے کینٛہہ یَلہٕ۔ یہِ حلال چھُ تہِ سورُے یَلہٕ۔ ہے، تٔتھۍ چھا پرہیز کِنہٕ کینٛہہ چھُ؟ کیٛازِ؟ گُناہ چھِ اِنسانَس اِنفیکشَن کَران۔ گُناہ چھِ اِنسانَس اِنفیکشَن کَران۔ فرمو، فاجتنبوا الرجس من الأوثان۔ گُناہو نِش بچٲیِو، گندگی نِش بچٲیِو، بُتو نِش بچٲیِو پان۔ گۄڈٕنیُک گُناہ چھُ بُت پرستی۔ اَمہِ سۭتۍ چھِ اِنفیکشَن گژھان۔ اور یوٗتاہ اِنفیکشَن چھِ گژھان اَمہِ سۭتۍ زِ ییٚلہِ یہِ مَران چھُ، أمِس چھَنہٕ جہنمہٕ بغٲر بیٚیہِ کانٛہہ جاے رَٹان۔ یِتھَے پٲٹھۍ جنت چھِ پاک جاے۔ جنت چھِ ییٖژاہ پاک جاے، ییٖژاہ پاک جاے کہِ جنتس منٛز یِم لوٗکھ یِن اور دٲخل کرنہٕ، یِمن بھرتی گژھِ تتٮ۪تھ، یِمن تتہِ جاے میلہِ، پروردگار دِیِن اَسہِ تہِ تتہِ جاے۔ سٲری ؤنِو آمیٖن۔ تِم آسن نہٕ اورٕ یورٕکۍ پُلوٗٹِڈ لوٗکھ کینٛہہ تہِ، بلکہِ فرمو، وذلك جزاء من تزكى، یِہُنٛد أنٛدروٗن تہِ گژھِ گُناہو نِش پاک تہٕ صاف آسُن، یِہُنٛد بیروٗن تہِ گژھِ گُناہو نِش پاک تہٕ صاف آسُن۔ آ، یہِ جنت میلہِ تِمن لوٗکن، تِمن لوٗکن میلہِ یہِ جنت۔ تہٕ فرمو کہِ پنُن پان یِتھ پٲٹھۍ ییٚمہِ ساتن کھیٚیِو، تَمہِ ساتن کھیٚیزیو سُے یُس خۄدایَن حلال کوٚر۔ ژوٗرِ ہُنٛد کھیٚیزیو نہٕ کینٛہہ تہِ، شراب چیٚیزیو نہٕ کینٛہہ تہِ، چرس، ڈرگ تہٕ افیوٗن کٔرۍزیو نہٕ استعمال کینٛہہ تہِ۔ یِمن نِش بچٲیزیو پنُن پان۔ ادٕ کیٛاہ کرکھ؟ کینٛہہ چھُنہٕ پرواے، ریڈِ پٮ۪ٹھ بیٚہہ تہٕ ہُتہِ۔ اگر دۄہس 100 آسکھ زینان، کمٕے کھےٚ، غم مہ ہے کینٛہہ تہِ۔ موٚزوٗرۍ کرنس نہ چھی نہٕ پام کینٛہہ تہِ، ژوٗر تہٕ زِنا کرنس چھی پام۔ کاڈ واینس نہ چھی نہٕ پام کینٛہہ تہِ۔ اگر ژےٚ ہٹہٕ پیٚنے اتھن موٚزوٗرۍ کران کران، اگر ژےٚ بچن پرناوان پرناوان کلس کری دود، اگر ژےٚ تاو کرایہِ منٛز دۄہس پیٚیہِ خوٗن وایُن، اتھ نہ چھی نہٕ بایا پام کینٛہہ، اتھ چھی شابٲشی، اتھ چھی بشارت، اتھ چھے میوٗٹھ کوٚرمُت حضرت محمد عربی صلی اللہ تعالیٰ تِمن اتھن، یِمن اتھن ہٹہٕ چھِ پیوان موٚزوٗرۍ کران کران۔ یہِ چھِ بڑٕ پاک تہٕ صاف تہٕ شوٗژ غذا، یُس کھٮ۪تھ ژٕ جنتُک حقدار بنکھ اور تیوٗتاہ پاک تہٕ صاف بنکھ، یُتھ ژےٚ پگاہ پروردگار دی پننِس جنتس منٛز جاے۔ اور اگر خدا نخواستہ یِمو کیئر کوٚر نہٕ اَسہِ کینٛہہ تہِ، اَسہِ روٗدۍ مستی پٲٹھۍ زندگی گُزاران اور خداے سٕنٛدۍ حُکم روٗدۍ پھٕٹراوان، ژوٗرِ کُن تہِ ترٛوو اَتھ، شرابس کُن تہِ ترٛوو اَتھ، گٮ۪ونس کُن تہِ ترٛوو اَتھ، اور خرافاتن تہٕ اور بدکٲری کُن، خدا نخواستہ اللہ تعالیٰ رٔچھِن، غلط افیئرز تھٲے أسۍ اور زِناہس منٛز گٔے ملوث۔ فرمو، پگاہ یی یہِ ژوٗر، أمۍ یہِ کِسا ژوٗر آسہِ کوٚرمُت، أمۍ آسہِ کٲنٛسہِ مال تروٚڑ، فان، ژھاوٕج، کٹھ، ژھاوُل آسہِ نِمُت، أمِس آسہِ یہِ نٔکھۍ اور یہِ آسہِ میا میا کران اور پوٗرٕ خلٲیق از آدم تا صبح قیامت یِم آسن، تِم آسن وٕچھان، او وٕچھِو، فلٲنۍ جایہِ ہُنٛد، فلٲنۍ سُنٛد نیٚچو یہِ ژوٗر، أمۍ ہا نی ہے یہِ چیٖز، وٕچھِو کیٛاہ شرمندگی گٔژھِتھ، خجالت گٔژھِتھ کُل خلٲیقن اندر۔ اہن حظ۔ کہِ یُس أمۍ جُرم آسہِ کوٚرمُت، أمِس آسہِ تَمیُک سزا تَتٮ۪تھ تُلُن۔ فرمو، اگر کانٛہہ زِنا کَرِ، زِنا، أمۍ سٕنٛز یہِ شرم گاہ، یہِ سترٕ جاے یی أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ لاگنہٕ۔ سترٕ جاے کَتٮ۪تھ آسٮ۪س؟ بٕتھِس پٮ۪ٹھ یی لاگنہٕ، اور سٲری خلٲیق آسن وٕچھان، یہِ آسہِ بٕتھِس پٮ۪ٹھ شرم گاہ ہٮ۪تھ پکان۔ اللہ تعالیٰ بچٲوِن۔ فرمو، زِناکارن ہُنٛد سزا کیٛاہ سنا چھُ؟ فرمو، یِم یِن ردغت الخبالس منٛز تھاونہٕ۔ کتھ حظ یِن تھاونہٕ؟ ردغت الخبال۔ ہے، ناو روزیو حظ یاد؟ کیٛاہ چھُ ناو؟ تَلہٕ بَڑِ پَہَن ؤنِو۔ ردغت الخبال۔ تَتھ منٛز یِن بنٛد تھاونہٕ۔ اور سُہ ردغۃ الخبال کیٛاہ چھُ؟ سُہ چھُ سُہ جاے ییٚتٮ۪تھ جہنمہٕ کٮ۪ن لوٗکن ہُنٛد پاکھ، تِہُنٛد خوٗن اور تِہُنٛد رسر جمع گژھان چھُ۔ اللہ تعالیٰ بچٲیِن۔ اَمہِ خٲطرٕ چھُ اَسہِ پروٹیکشن ژھانٛڈُن۔ دُنیا چھُ فتنو سۭتۍ بٔرِتھ۔ پنُن پان کِتھ کٔنۍ ہٮ۪کو أسۍ پیٖس پٲٹھۍ اور سیف سایڈ پٲٹھۍ، سیف وتھِ پٮ۪ٹھ پٔکِتھ؟ سُہ چھُ یِہوٚے کہِ أسۍ کرو پنُن پان دعوتس سۭتۍ ٹچ، قرآنس سۭتۍ ٹچ، دیٖنس سۭتۍ ٹچ۔ ییٚمہِ ساتہٕ یہِ گژھِ، اَسہِ میلہِ پروٹیکشن، سٲنِس ایٖمانس تہِ میلہِ، سٲنِس جانس تہِ میلہِ، سٲنِس مالس تہِ میلہِ۔ اللہ تعالیٰ دِیِن مےٚ تہِ عمل کرنُک توفیق، اَسہِ ساروِین دِیِن عمل توفیق۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين برحمتك.